السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظِ امانس منٛز۔ آز وٲژ أمِس تیٖتر صٲبس تہِ وٲرۍ۔ دَپان آز کل گژھِ تیٖتر ماز کھیوٚن تہٕ تیٖتر چھُ تٲثیٖر کِنۍ گرم آسان تہٕ اَسہِ تہِ چھُ آز گنٛڈٕ تہٕ تیٖتر رَنُن۔ بسم اللہ کٔرِتھ اوٚن اَسہِ یہِ ذبح کٔرِتھ تہٕ وۄنۍ تُلو ییٚمِس تہِ تیٖرِ، ییٚمِس تہِ چھِ بالکل آرام سانٕے تیٖرِ وۄتھان بطخہٕ سٕنٛدۍ پٲٹھۍ۔ آز کل چھِ ونٛدس منٛز یِم چربہٕ چرب آسان یِم جانور پرٛٮ۪تھ کانٛہہ۔ تیٖتر چھُ مےٚ آز گۄڈٕنِچ لٹہِ رَنُن۔ وۄنۍ گوٚو، تیٖتر تہِ چھُ اکھ کۄکرُے، مٲنۍ تو تُہۍ، نیٚبرِم کٔمۍ تام ریاستُک، اس لیے چھُ یہِ یِتھَے کٔنۍ رَنُن، یِتھ کٔنۍ زَن أسۍ کۄکُر چھِن رَنان۔ وۄنۍ گوٚو، اگر یہِ دوٚر اوس تہٕ تیٚلہِ لاگُن گۄڈٕ پاکَس، تہٕ اگر نرمٕے اوس زیادٕ، تیٚلہِ کَرون تٔلنِسٕے پٮ۪ٹھ تیار۔ ویسے چھُ یہِ لوبہٕ یوٚس کُے۔ بَتُک اوس درٛوٗنٛٹھ، تَتھ پیوٚو پاکھ دیُن۔ مگر شیٖنَس منٛز چھِ یہِ ایٚگزرسایز، بَڑٕ ایٚنجاے چھُ گژھان شیٖنَس منٛز، نَتہٕ چھِ أنٛدرٕ کَنۍ بِہِتھ بور گژھان۔ مگر آز چھُنہٕ شیٖن تہِ تیوٗتاہ لَگان کینٛہہ، وۄنۍ مۄکلیو نا اَصلی چِلَے کَلان، یہِ چھُنا پٔتِم یہِ مطلب ٹایم، چِلَے کَلانُک پٔتِم 10 دۄہ، یَتھ منٛز چھُنہٕ زیادٕ یہِ کورٕ وورٕ پَتہٕ پوران کینٛہہ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ۔ دامبرِس تُلو گۄڈٕ شیٖن، تٔتی زالو ۂر۔ اَصٕل بَڑٕ مَزٕ چھُ یِوان شیٖنَس منٛز دامبُر زالنَس۔ بس ہو گیا۔ أنٛدرٕ کِنۍ تہِ چھُس نہٕ وۄنۍ تھوڑا سا شیٖن، یہِ تہِ کَڑہوس نٮ۪بر۔ وٕچھ سا وۄنۍ کُس مُشکِل کٲم چھِ یہِ۔ کانٛہہ مُشکِل کٲم چھِنہٕ۔ کُس مَزٕ، کُس ایٚگزرسایز۔ بسم اللہ الرحمن الرحیم۔ لاگو زِنۍ ہن۔ بَجہِ ہَرِ لاگو زٕے، باقٕے لاگوس لۄکُٹ لۄکُٹ۔ بیٚیہِ ترٛاووس پَنہٕ پوٚک کھنٛڈ۔ یہِ چھُ کۄکُر کنزنہٕ موٗجوٗب، یَتھ پٮ۪ٹھ یی کۄکُر اَصٕل پٲٹھۍ کنزنہٕ۔ بسم اللہ کٔرِتھ ترٛاووس یہِ پَنہٕ پوٚک اوٗرۍ۔ بسم اللہ الرحمن الرحیم۔ خۄداے سٕنٛدِسٕے بروسَس پٮ۪ٹھ چھِ ییٚتہِ نار زالُن۔ وۄنۍ دِموس بسم اللہ کٔرِتھ کنزن پھَش۔ وٕچھ تہٕ ژٕ پَتہٕ کیُتھ مَزٕ چھُ اَتھ گژھان، یِتھ کٔنۍ راتھ بَتہٕ کَس اوس گوٚمُت۔ ہوسٹلو مٔنٛزۍ ما چھُو تُہۍ یِم نِیامژٕ کھٮ۪وان، تَوَے چھَس بہٕ دَپان چلو محنتٕے لٔگِن، مگر یِم دۄہ چھِ غنیٖمت۔ وٕچھ سا کیُتھ آو یہِ ریٚہہ پٮ۪ٹھ کنزنہٕ۔ بَنیو بٕزِتھ ماز۔ اگر ہنا زیادَے پَہَن بٕزون نا، بَنیوس تندوٗری چِکنٕکۍ پٲٹھۍ تندوٗری تیٖتر۔ مصالہٕ مۄٹھا چھَس مَتھٕنۍ تہٕ بَس۔ برٛونٛہمہِ زمانہٕ چھِ ٲسمٕتۍ بٕزِتھ مازٕے کھٮ۪وان۔ تِمَن دۄہَن چھُنہٕ اوسمُت پرٛانہِ زمانہٕ، ییٚلہِ سٹون ایج چھِ ٲسمٕژ، تِمَن دۄہَن چھِنہٕ ٲسمٕتۍ رَنان وَنان کینٛہہ۔ اَنیوکھ شُکارا تہٕ بَس، لاجوکھ نارَس پٮ۪ٹھ تہٕ کھیوٚکھ بٕزِتھ، پیور پیور۔ تِمَن لوٗکَن، تَمہِ وقتہٕ کٮ۪ن لوٗکَن چھِنہٕ وٲنٛس تہِ ٲسمٕژ آسان۔ أسۍ چھِ آز ژھانٛڈان میوٗٹھ میوٗٹھ، أسۍ چھِنہٕ سونٛچان کہِ صحت باپتھ کُس روزِ مُفیٖد، کَمہِ سۭتۍ روزِ سون صحت ٹھیٖک۔ أسۍ ما چھِ، أسۍ چھِ وٕنکٮ۪ن چھِو تُہۍ جنٛک فُڈٕس کھٮ۪وان زیادٕ پَہَن۔ چھَس بہٕ کَران فِلحال یِمَن دۄہَن محنت، کھٮ۪ناوٕ بہٕ جان جان چیٖز۔ لیکِن پَتہٕ چھِ مےٚ پَتہ، پَتہٕ چھِ ژےٚ بیٚیہِ یِمَے جنٛک فُڈ کھیٚنۍ نٮ۪بَر گٔژھِتھ۔ تھاو، مےٚ باسان گوٚو وۄنۍ ٹھیٖک۔ وۄنۍ تُلون بسم اللہ کٔرِتھ، ترٛاوُن یَتھ ترٛامہِ پٮ۪ٹھ۔ گرما گرم چھِ۔ وۄنۍ نِکراو۔ یہِ گوٚو زَن نارسٕے پٮ۪ٹھ تیار، یہِ چھُ سافٹ۔ بویلر پوٗتۍ سٕنٛدۍ پٲٹھۍ۔ مےٚ اوس باسان، یہِ ما چھُ دوٚر۔ وۄنۍ چھَلون یہِ گرم آبہٕ سۭتۍ۔ پَتہٕ گژھِ یہِ پانَے صاف۔ گرما گرم آبہٕ سۭتۍ چھُ۔ چھَلنہٕ۔ گۄڈٕ چھوٚل نہٕ مےٚ کینٛہہ۔ گۄڈٕ نِکراوو، ییٚتہِ چھُ وٕنکیٚن شیٖن تہِ، چھَلُن تان تان، أتی گژھِ صاف۔ اَسہِ چھِ گوٚدُر تہِ کَڑٕنۍ۔ راتھ تہِ اوسُس تۄہہِ وَنان ویٖڈیوَس منٛز گوٚدُر کَڑُن ہووُے نہٕ تۄہہِ۔ گوٚدُر چھِ أسۍ کَڑان پَتہٕ آف کیمرہ۔ ویٖڈیو گژھِ نا بٔڑ تیٚلہِ۔ یہِ چھِ مگر کۄکرٕ سٕنٛدۍ پٲٹھی سافٹ۔ ماز چھُ کَرُن تٔلنِسٕے پٮ۪ٹھ تیار۔ وٕچھ سا، چھَکُن چھِ یَتھ تیٖتِس کالَس کَڑان، ییٖتِس کالَس یہِ پوٗرٕ پٲٹھۍ صاف گژھِ۔ یَتھ چھُ آسان چرٕب کَم، پروٹیٖن چھُ اَتھ آسان زیادٕ۔ تَوَے چھِ کینٛہہ لُکھ کَران واریاہ پَسنٛد یہِ کھیوٚن، تِکیٛازِ یَتھ منٛز چھُنہٕ فیٹ آسان زیادٕ کینٛہہ۔ وٕچھ سا، کَڑو یہِ چھَکُن۔ بہٕ چھُس وٕچھان یہِ آو بٕزنہٕ۔ گوٚو مےٚ زیادَے پَہَن، مےٚ تہِ گژھِ اَصٕل پٲٹھۍ بٕزنہٕ یُن، تِکیٛازِ خبر چھَنہٕ یَتھ کیُتھ ٹیسٹ گژھِ۔ گۄڈٕنِچ لَٹہِ چھُنہ مےٚ رَنُن یہِ تیٖتر ماز آز۔ اور مےٚ چھُ باسان یہِ رَنُن کۄکرٕ سٕنٛدی پٲٹھۍ تٔلنِسٕے پٮ۪ٹھ، پاکَس لاگو نہٕ کینٛہہ، تِکیٛازِ یِم چھِ واریاہ سافٹ ماز۔ اِنسانَس چھِ مَتھ گژھان، دَپان چھِ یِتھَے کٔنۍ کھٮ۪مہون بٕزتھٕے۔ ٹھٔہر سا۔ یَتھ کَڑٕ بہٕ وۄنۍ بیٛاکھ چھۄکھ۔ ترٛاوُن ٹوٗکرِ منٛز پَشپاوُن۔ بیٛاکھ اَکھ چھَکھ کَڑوس تہٕ تَمہِ پَتہٕ ترٛاوُن ٹوٗکرِ منٛز۔ ترٛاوُن یَتھ منٛز پَشپاوُن۔ تَمہِ پَتہٕ دِمَس وۄنۍ تٔلِنۍ پھَش۔ بسم اللہ کٔرِتھ لاگُن وۄنۍ تٲو۔ بسم اللہ کٔرِتھ ترٛاوو تایہِ منٛز تیٖلہٕ ہن، مگر ییٚتٮ۪تھ چھُ پٮ۪ٹھٕ نیُک نیُک شیٖن تہِ پٮ۪وان۔ سُہ شیٖنہٕ پیٖنٛتۍ کیٛاہ چھِ اَتھ مَزٕ گژھان، اَتھ چھِ چھِکہٕ وۄتھان تیٖلَس۔ مگر مَزٕ تہِ آو ییٚتٮ۪ن خوٗب۔ وۄنۍ ترٛاوہوس بسم اللہ کٔرِتھ یِم تیٖترٕ سٕنٛدۍ تان۔ وۄنۍ چھےٚ پَتہ یَتھ تیٖتر ماز نہ چھُ زانٛہہ کھیوٚمتُے تہٕ نہ چھُ زانٛہہ روٚنمُتُے۔ گۄڈٕنِچ لَٹہِ کٔر مےٚ آز یہِ ٹرٛاے۔ تٔمی روٚن مےٚ زَن یہِ بٕزِتھ چھُنہ۔ چھُنہٕ تَلنَے یِوان مگر ژٕ وٕچھ اَتھ کیٛاہ چھُ۔ رَژھ کھنٛڈ لَگہِ اَتھ۔ گَنٛڈٕ زٕ ژور تھاوو نِکرٲیِتھ، زیادٕ ترٛاووس نہٕ۔ رَس لیٚج ما چھِ بَناوٕنۍ اَتھ؟ دامبُر زالنَس کیُتھ مَزٕ آو مگر شیٖنَس منٛز۔ وَلہٕ اگر ہۄکھدٔرِس منٛز یُتھ مَزٕ چھُ یِوان۔ اَکھ وُشنیر تہِ، بیٚیہِ کوٚر اٮ۪نجاے تہِ، شیٖن تہِ چھُ، ایٚگزرسایز تہِ گٔے جان۔ گوٚژھ سیوٚد سیوٚدُے کٲشرِ اندازٕ نِکراوُن گنٛڈٕ۔ ماشاء اللہ، ماشاء اللہ، وٕچھ کیُتھ اَصٕل آو تَلنہٕ یہِ۔ بیٚیہِ چھُ اَتھ یِوان خوشبوٗ تہِ، چھُنہ؟ تٔلنِس پٮ۪ٹھ۔ بہٕ ٲسٕس دَپان خبر کیُتھ کیٛاہ ٹیسٹ گژھِ اَتھ۔ مےٚ چھُ باسان یہِ گژھِ بَڑٕ جان۔ أسۍ رَنو پَتہٕ دۄہَے دۄہَے تیٖتر۔ لاسٹَس نہ، لاسٹَس کیُتھ مَزٕ گژھِ۔ تیُتھ خوشبوٗ چھُ اَتھ یِوان، بہٕ چھَس دَپان تٔلتھٕے گوٚژھ کھیوٚن۔ أڑ تیٖلہٕ ہن تُلو یَتھ تھوٚد۔ بَس، یوٗتاہ چھُس کٲفی وۄنۍ۔ بسم اللہ کٔرِتھ ترٛاوو یَتھ پٮ۪ٹھ یِم گَنٛڈٕ۔ یِم کَرو اَصٕل پٲٹھۍ فرٛاے۔ نہ تٔلیُن۔ وۄنۍ ترٛاوو یِم سٲری مصالہٕ گَنٛڈنٕے پٮ۪ٹھ، بسم اللہ کٔرِتھ۔ واریاہَن تہِ ترٛٲومَس پیسٹ، واریاہَن تہِ اوٗرۍ۔ گژھِ أتی جلدی جلدی۔ وٕنکٮ۪ن کَروس نہٕ زیادٕ ٲجیر زٲجیر کینٛہہ، تِکیٛازِ ٹھنٛڈ تہِ چھِ، پٮ۪ٹھٕ چھُ شیٖن تہِ پٮ۪وان لوٚتُے لوٚتُے۔ وٕچھ سا، یِم مصالہٕ تہِ گٔے بالکل اَصٕل پٲٹھۍ فرٛاے یِمَن گَنٛڈَن سۭتۍ۔ وۄنۍ ترٛاوو یہِ تیٖتر ماز أتھۍ سۭتۍ۔ بیٚیہِ ترٛاووس رَس، لاگون پاکَس۔ وٕچھ سا، ماشاء اللہ، ماشاء اللہ۔ تٔلنِسٕے پٮ۪ٹھ چھُ باسان زَن تہِ کھیوٚن لایق گوٚو یہِ تیٖتر ماز۔ وۄنۍ ترٛاووس بسم اللہ کٔرِتھ یہِ آب ہن۔ زیادٕ ترٛاووس نہٕ کینٛہہ، یِتھ کٔنۍ بایلَر پوٗتۍ چھِ ترٛاوان۔ بس، سٮ۪ٹھاہ گوٚوس وۄنۍ۔ تھاووس ٹھانٛڈ ہن دِتھ، لاگون پاکَس۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھِو سا۔ اوہ، زبردست۔ تقریٖباً دیُت مےٚ یَتھ أڑِس گھنٹَس، دیُت مےٚ یَتھ أڑِس گھنٹَس پاکھ، نار تاوَس پٮ۪ٹھ تھوٚو مےٚ۔ مگر بایلَر کۄکرٕکۍ پٲٹھۍ چھُ یہِ دٔستی سٮ۪نان، یَتھ چھُنہٕ زیادٕ ٹایم لَگان سٮ۪نَس کینٛہہ۔ ہَنہِ ہَنہِ لوٚگ اَتھ سٔتِس سٔتِس نارَس پٮ۪ٹھ پَتہٕ پاکھ، تہٕ یہِ چھُ بالکل اَصٕل پٲٹھۍ سیٚنیومُت، ماشاء اللہ، اَتھ چھُ مُشکُن اَدفر یِوان۔ بسم اللہ الرحمن الرحیم۔ وٕچھ تہٕ سا، دَپان چھِنہ، پنٛنِس گَرَس گژھِ نوکرٕ سٕنٛدۍ پٲٹھۍ کَرُن تہٕ بادشاہ سٕنٛدۍ پٲٹھۍ گژھِ کھیوٚن۔ سُے وٕچھ تہٕ ژٕ، محنتُک پھل چھُ آسان میوٗٹھ۔ گوٚو میٛٲنِس جانانَس بَتہٕ۔ گوٚو مےٚ بَتہٕ۔ بسم اللہ الرحمن الرحیم۔ آنچار ورٲے چھُنہٕ اَسہِ وَسان کینٛہہ۔ آنچار ورٲے چھُنہٕ اَسہِ وَسٲنی، نہ چھُ میٛٲنِس جانانَس تہٕ نہ مےٚ۔ اس لیے گژھِ اَسہِ آنچار آسُن ضروٗری۔ بسم اللہ۔ کھےٚ سا جانانہ ژٕ بَتہٕ۔ ماشاء اللہ۔ گۄڈٕ وٕچھُن یورَن تہِ ہاوو نا، یہِ کیُتھ چھُ تیٖتر ماز گوٚمُت۔ وٕچھ تہٕ تیٖتر ماز کیُتھ سپیشل چھُ گژھان۔ تیٖتر ماز چھُ بَڑٕ سپیشل، بَلا گوٚمُت مَزٕدار۔ گۄڈٕنِچ لَٹہِ روٚن آز مےٚ، تہٕ گۄڈٕنِچ لَٹہِ چھَس بہٕ آز تیٖتر ماز کھٮ۪وان۔ یہِ چھُ تیُتھ سپیشل، تیوٗتاہ ٹیسٹی گوٚمُت۔ بیٚیہِ سافٹ تہِ، یہِ سیٚنیو تِتھَے کٔنۍ جلدی، یِتھ کٔنۍ کۄکَر ماز چھُ سٮ۪نان، یعنی کہِ بایلَر پوٗت ییٚلہِ أسۍ رَنان چھِ، بالکل لوٚگ اَتھ تیُتھُے پاکھ۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو آسہِ سٹارِ کھٔژمٕژ، تہٕ ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کمنٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ أسۍ کھٮ۪مو وۄنۍ بَتہٕ، تۄہہِ ہٮ۪مو اِجازت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوال، اللہ نگہبان۔